سُہ وۄنۍ ثنا سٲری شوٗبان دانایہِ رازس۔ تٔمِس یی نہٕ اَمہِ بغٲر نظرے کانٛہہ۔ سُہ وۄنۍ ثنا سٲری شوٗبان دانایہِ رازس، قدیرس ذوالجلالس بے نیازس۔ سُہ وۄنۍ جہانس سُے کُنُے معبوٗدِ یکتا۔ کٔرتنس لُکھ لیٚکہٕ، مگر سُہ وَنہِ جہانس سُے کُنُے معبوٗدِ یکتا۔ چھِ تٔسۍ نِشی سارنٕے ہُنٛد حال حٲلی۔ سُہ وۄنۍ فرشتہ انبیاء محتاج تٔسۍ کُن، سراسر اولیاء بردر سوٲلی۔ سُہ وۄنۍ عبادت یِم کرن تس لا شریٖکس، سۄ بدنی ٲسِتن یا آسہِ مٲلی۔ تِمے گٔے اہلِ ایمان، اہلِ اسلام۔ لٲگتن لُکھ زیٖٹھۍ زیٖٹھۍ چۄگہٕ، ؤنۍتن اہل السنہ والجماعت پننِس پانس، مگر اصل کم گٔے اہلِ ایمان؟ تِمے گٔے اہلِ ایمان، اہلِ اسلام۔ عبادت یِم کرن از شرک خٲلی۔ تِمن نِش آسہِ نہٕ شریٖک پروردگارس کانٛہہ، تِم آسن نہٕ غٲرن ناد لاین وٲلۍ۔ کیازِ حرام آمُت چھُ جنت مشرکن پٮ۪ٹھ، سُہ مشرک آسہِ شہری یا جبلی۔ پہاڑس پٮ۪ٹھ گٔژھتن شرک، گامس منٛز کٔرتن شرک، قصبس منٛز کٔرتن شرک، مشرکس چھُ جنت کوٚرمُت حرام ذاتِ پاکہِ حضرت اللہ۔ سُہ کٔرتن خبر کۭژاہ کلاے پننِس پانس، کریم مٔتھۍ مٔتھۍ، نٔے پلو لٲگۍ لٲگۍ، تٔمۍ سٕنٛدِ خٲطرٕ چھنہٕ قبوٗلیت در دربارِ حضرت اللہ۔ قبوٗلیت چھِ تٔمۍ سٕنٛدِ خٲطرٕ ییٚمۍ کُن تہٕ وٲحد زون ذاتِ پاکہِ حضرت اللہ۔ أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد واهتدى، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر الله شيئا إلا نفسه. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: وآتاكم من كل ما سألتموه وإن تعدوا نعمة الله لا تحصوها إن الإنسان لظلوم كفار. وقال الله تعالى في مقام آخر: وآتوا حقه يوم حصاده ولا تسرفوا إن الله لا يحب المسرفين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم ذكرنا منه ما نسينا وعلمنا منه ما جهلنا وارزقنا تلاوته آناء الليل وآناء النهار واجعله لنا حجة يا رب العالمين. اللهم ارحمنا فإنك خير الراحمين. اللهم اغفر لنا فإنك خير الغافرين. اللهم ارزقنا فإنك خير الرازقين. اللهم اشفنا فإنك خير الشافين. اللهم اشفنا واشف أمراض المسلمين، واشف أمراض السائلين، واشف أمراض الحاضرين، واشف أمراض الغائبين. اللهم انصر الإسلام والمسلمين، وأذل الكفر والشرك والكافرين والمشركين واليهود والنصارى والهنود في كل مقام. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. محمد مےٚ زُو تَے جان اللہ اللہ، بہٕ گرٕ بار کرس قربان اللہ اللہ۔ محمد مےٚ زُو تَے جان اللہ اللہ، بہٕ گرٕ بار کرس قربان اللہ اللہ۔ آخری نبی بنِتھ تِم آے جہانس، آخری نبی بنِتھ تِم آے جہانس۔ چھُ اوٚنمُت مےٚ تس ایمان اللہ اللہ، چھُ اوٚنمُت مےٚ تس ایمان اللہ اللہ۔ محمد مےٚ زُو تَے جان اللہ اللہ۔ چمکان روے چھُس پرٛزلان زُلف تس، چمکان روے چھُس پرٛزلان زُلف تس۔ چھِ تعریف تسٕنٛدۍ در قرآن اللہ اللہ، چھِ تعریف تسٕنٛدۍ در قرآن اللہ اللہ۔ بہٕ گر بار کرس قربان اللہ اللہ۔ نورِ جبیں گوٚو وُچھان ییٚلہِ سُہ جابر۔ نورِ جبیں گوٚو وُچھان ییٚلہِ سُہ جابر۔ چھُ داغ زوٗنہِ مُمکِن دپان اللہ اللہ۔ چھُ داغ زوٗنہِ مُمکِن دپان اللہ اللہ۔ الہی سُہ سرور در خواب وُچھہن۔ الہی سُہ سرور در خواب وُچھہن۔ مےٚ دوٗر غم سٲری گژھن اللہ اللہ۔ مےٚ دوٗر غم سٲری گژھن اللہ اللہ۔ محمد مےٚ زُو تَے جان اللہ اللہ۔ بہٕ گر بار کرس قربان اللہ اللہ۔ حمد و ثنا، حمد و تعریف، بزرگی و برتری اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ وحدتس حق زیبا تہٕ شایان۔ بے انتہا، بے عدد، ان گنت درود و رحمت، درود و عظمت، درود و برکات جملہ پیغمبران عظام علیہم الصلوۃ والسلام بالعموم، بالخصوص محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ ذاتِ اقدس و اطہرس۔ رب العالمین تھٲیِن یتھ سٲرسٕے جماعتس قرآن پرن والٮ۪ن منٛز، قرآن ہیٚچھن والٮ۪ن اندر۔ اسہِ سارنٕے دِیِن قرآن مجید کٮ۪ن احکاماتن پٮ۪ٹھ عمل پیرا سپدنُک توفیق۔ بیٚیہِ بنٲیِن قرآن مجید سانہِ خٲطرٕ شافع۔ اسہِ کٔرِن قرآن مجیدٕچ شفاعت نصیب پروردگار۔ 114 سورہ مبارکن منٛز چھُ اکھ سورہ شریف سورۃ النحل، 16ہِم سورہ شریف، یتھ دوٚیِم ناو سورۃ النعم، نعمتن ہُنٛد سورہ۔ گۄڈٕنیُک ناو سورۃ النحل، دوٚیِم ناو علماہو کوٚرمُت سورۃ النعم، نعمتن ہُنٛد سورہ۔ اللہ تعالیٰ اتھ سورس منٛز ناوٕ کہِ لحاظ ماچھ تٔرلہِ ہُنٛد تذکرٕ کران، ہانی بی۔ رب فرماوان، وَأَوْحَىٰ رَبُّكَ إِلَى النَّحْلِ۔ لوٗکو، قرآن پرن والیو، بیٚیہِ ییٚلہِ وحی کٔر تُہنٛدۍ ربن ماچھ تُرلہِ کُن۔ وحی کیٛاہ چھُ مراد؟ خفیہ اشارہ۔ یہِ چھُ رب العالمینن سارنٕے مخلوقاتن کوٚرمُت۔ تِم تھٲمٕتۍ قانون فطرتس تابع، قانون الہیس تابع۔ کٕہٕنۍ تہِ مخلوقات چھنہٕ سوائے جن و انس اللہ تعالیٰ سٕنٛدِ قانونہٕ نٮ۪بر گُزاران پنٕنۍ لیل و نہار۔ اگر امہِ قانون نِش چھُ کانٛہہ روگردٲنی کران، سُہ چھُ یا جن یا چھُ انسان۔ رب فرماوان، وَأَوْحَىٰ رَبُّكَ إِلَى النَّحْلِ۔ بیٚیہِ کوٚر یہِ اشارٕ، یہِ وحی، یہِ الہام تُہنٛد ربن أمِس ماچھ تُلرِ۔ کیٛاہ ووٚننس؟ ژٕ روٗزِ میٲنِس حُکمس تابعدار، ژٕ روٗزِ میٲنِس ہدایتس تابعدار۔ ڈیوٹی کیٛاہ چھے؟ أَنِ اتَّخِذِي مِنَ الْجِبَالِ بُيُوتًا۔ ژٕ رٔٹۍ زِ پنُن گرٕ پہاڑن منٛز۔ کتہِ؟ پہاڑن منٛز۔ پہاڑن منٛز دیٖزِ پنٕنۍ شناخت پیش کٔرِتھ، پنٕنۍ حٲضری پیش کٔرِتھ۔ ومن الشجر ومما يعرشون۔ بیٚیہِ بنٲوزِ پنُن گرٕ کُلٮ۪ن پٮ۪ٹھ، بیٚیہِ بنٲوزِ پنُن گرٕ چھتن پٮ۪ٹھ۔ تِم بلڈنگ یِم بناونہٕ چھِ یِوان، یِمن یِم چھت یِن بناونہٕ، یِمن چھتن پٮ۪ٹھ تہِ بنٲوزِ پنُن گرٕ۔ بیٚیہِ بنٲوزِ پنُن گرٕ پہاڑن منٛز، بیٚیہِ بنٲوزِ پنُن گرٕ کُلٮ۪ن پٮ۪ٹھ۔ امہِ پتہٕ کیٛاہ کرکھ؟ ثم كلي من كل الثمرات۔ امہِ پتہٕ ژٕہزِ تمام پوشن تہٕ پھلن ہُنٛد یہِ رس۔ کٕہٕنۍ پوش ترٲوزٮ۪ن نہٕ، کٕہٕنۍ تہِ مٮ۪وٕ ترٲوزٮ۪ن نہٕ، کٕہٕنۍ تہِ پھل ترٲوزٮ۪ن نہٕ۔ یہِ چھے ژےٚ ڈیوٹی از طرفِ حضرت رحمان۔ کرکھ کیٛاہ؟ ثم كلي من كل الثمرات۔ ژٕہزِ یِمن تمام پوشن ہُنٛد رس، یِمن تمام مٮ۪وَن تہٕ یِمن تمام پھلن ہُنٛد رس۔ کرکھ کیٛاہ؟ فاسلكي سبل ربك ذللا۔ فاسلكي سبل ربك ذللا۔ مگر پٔکۍ زِ أکِس ڈسپلنس تحت، أکِس نظم و ضبطس تحت، لٲنہِ منٛز ٲسۍزیو پکان۔ یپٲرۍ تُہۍ گٔژھِو، أکِس نظمس تحت پٔکۍزیو۔ امہِ نظمہٕ نٮ۪بر نیٖرزیو نہٕ۔ أکِس کھیلِس منٛز، جُنڈس منٛز پٔکۍزیو۔ یۄس باؤنڈری، یُس دٲیرٕ کار، یُس آربٹ، یُس اللہ تعالیٰ ہن چون یہِ دٲیرٕ کوٚر مقرر، أتھۍ تابع روٗزِ، امہِ نٮ۪بر روٗزِ نہٕ۔ ییٚلہِ تُہۍ ماچھ تُلٕرۍ پٔرِہُن، یہِ چھِ أکِس ڈسپلنس تحت، أکِس نظم و ضبطس تحت۔ تتھ کیٛاہ چھِ ونان؟ لا آف نیچر۔ تتھ کیٛاہ چھِ ونان؟ قانوٗنِ فطرت، قانوٗنِ فطرت۔ اور تحقیق چھُ بقول عبدالرحمن کیلانی رحمت اللہ علیہ پننِس تفسیرس منٛز لیکھان، بہٕ ییٚلہِ یہِ خطبہٕ اوسُس تیار کران، مےٚ پوٚر کیلانی صٲبُن تفسیر، تٔمۍ چھُ لیوٚکھمُت، 1 کِلوٗ ماچھ تیار کرنہٕ خٲطرٕ چھِ پٮ۪وان 40 لچھن پوشن ہُنٛد رس ژٕہُن ماچھ تُلرِ۔ 1 کِلوٗ ماچھ تیار کرنہٕ خٲطرٕ چھُ 40 لچھن پوشن ہُنٛد رس پٮ۪وان ژٕہُن۔ کٔمِس؟ ماچھ تُلرِ۔ سبحان اللہ و بحمدہ۔ سبحان اللہ العظیم۔ کوٗتاہ کٲرۍگر چھُ ذاتِ پاکہِ حضرت اللہ۔ اوے چھُ چیلنج دِوان سورہ لقمانس منٛز پروردگار، هذا خلق الله، This is the creation of Almighty Allah. Show me the creation of others. تلا ون، یُتھ نظامہ چھا بیٚیہِ کانٛہہ بناون وول؟ تلا ون، یُتھ مخلوقہ چھا بیٚیہِ کانٛہہ پٲدٕ؟ اگر یہِ کٲنٛسہِ طاقت چھُ، یہِ چھُ بس ذاتِ پاکہِ حضرت اللہ۔ اوے ییٚلہِ قرآن چھِ پران، لوسمٕژن چشمن چھُ یِوان گاش۔ پتہٕ کیٛاہ چھُ ونان؟ ربنا ما خلقت هذا باطلا سبحانك فقنا عذاب النار۔ تہجد خٲطرٕ ییٚلہِ وۄتھان اوس محمد رسول اللہ صلی اللہ علیہ وسلم، یِمن گرن منٛز پریشٲنی آسہِ، از کُس گرٕ چھُنہٕ؟ مےٚ ہٮ۪تھ، میون، تُہُنٛد، سارنٕے ہٕنٛدۍ گرٕ پریشان۔ یہِ پریشٲنی کٔرِن دوٗر پروردگار۔ علماء چھِ دپان، تیٚلہِ گژھِ معموٗل بناوُن، وظیفہٕ نیُن گرٕ۔ تیٚلہِ گژھِ فجرٕ پتہٕ، ذِکرِ پتہٕ سورہ آلِ عمرانُک ٲخری رکوع پرُن۔ کیازِ یہِ اوس معموٗل، ییٚلہِ تہجد خٲطرٕ ٲس ذاتِ مبارک کران کھڑا پیش محمد رسول اللہ صلی اللہ علیہ وسلم۔ تتھ ونو بسترِ مبارک، تتھ ونو مٹرسِ مبارک، تتھ ونو رضایہِ مبارک۔ ییٚلہِ امہِ مٹرسِ مبارک پٮ۪ٹھ ٲسۍ تھوٚد وۄتھان، تشریف تُلان محمد رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ ٲسۍ پران؟ الحمد لله الذي أحيانا بعد ما أماتنا وإليه النشور۔ أتھی شروع۔ أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ إن في خلق السماوات والأرض واختلاف الليل والنهار لآيات لأولي الألباب۔ مسلمانو، اللہ تعالیٰ ہن یُس آسمان پٲدٕ کوٚرمُت، ربن یۄس زمین پٲدٕ کٔرمٕژ، یِم اللہ تعالیٰ سٕنٛدۍ دانا بندٕ چھِ آسان، عقل مند بندٕ چھِ آسان، تِم چھِنہٕ ییٚتہِ کھٮ۪ونٕے یوت، چٮ۪ونٕے یوت، کماونٕے یوت، خرچاونٕے یوت، لاگنٕے یوت، تِم چھِ رب العالمین سٕنٛدِس کائناتس پٮ۪ٹھ کران غور و تدبر۔ ییٚلہِ تِمن رب العالمین سٕنٛز یہِ کٲریٖگری چھِ نظرِ یِوان، اتہِ کیٛاہ چھِ تِم کران؟ الذين يذكرون الله قياما وقعودا وعلى جنوبهم ويتفكرون في خلق السماوات والأرض ربنا ما خلقت هذا باطلا سبحانك فقنا عذاب النار۔ تیٚلہِ سا از کٔرِن جوان مےٚ سۭتۍ وعدٕ، یِم کرن سورہ آل عمرانُک ٲخری رکوع زبٲنۍ یاد، کٔرِوا؟ یِم ماجہِ، یِم کورِ پجمٕژ لیچھمٕژ، تِم تہِ کرن یاد۔ پتہٕ ییٚلہِ سحرس آسن وۄتھان، پتہٕ کیٛاہ آسن پران؟ إن في خلق السماوات والأرض واختلاف الليل والنهار لآيات لأولي الألباب۔ اتھ اندر چھِ عقل مندن ہٕنٛدِ خٲطرٕ نشٲنی۔ آسمانس کُن ترٲوتن نظر یا زمینس کُن، پتہٕ چھُ أمِس گرٛٮ۪کھ لگان أنٛدٕرۍ کِنۍ۔ تُہۍ ٲسِو نا منٛزٕ ونان، یہِ کیٛاہ چھُ صرف ونان رۄب، رۄب، رۄب؟ یِم کیٛاہ چھِ صرف ونان توحید، توحید، توحید؟ رۄب دپان، یِم آسمان و زمین چہِ پیدٲیشہِ پٮ۪ٹھ چھُ غور و تدبر کران، تِمن چھِ گرٛٮ۪کھ لگان أنٛدٕرۍ۔ پتہٕ کیٛاہ چھِ کران؟ الذين يذكرون الله قياما، کھڑا ٲسِتھ تہِ تھٮ۪کان کٔمۍ سُنٛد؟ ذاتِ پاکہِ۔ وقعودا، ییٚلہِ پتھر آسان، اتہِ تہِ تھٮ۪کان کٔمۍ سُنٛد؟ رب العالمین۔ وعلى جنوبهم، ییٚلہِ لرِ شۄنٛگان، تتہِ تہِ تھٮ۪کان کٔمۍ سُنٛد؟ ويتفكرون في خلق السماوات والأرض۔ بیٚیہِ چھِنہٕ بے عقلٲزی ہٕنٛز زندگی بسر کران، تِم چھِنہٕ پنُن پان کران آوارگی منٛز پیش، بیہودگی منٛز پیش، چرسس منٛز پیش، شرابس منٛز پیش۔ تِم چھِنہٕ ڈرگ کران، تِم چھِنہٕ ڈرگ ایڈکٹ دِوان پنُن پان پیش کٔرِتھ۔ تِم چھِنہٕ سگریٹس منٛز زندگی ضایع کران، تِم چھِنہٕ تمٲکِس منٛز زندگی ضایع کران، تِم چھِنہٕ پارکن منٛز زندگی ضایع کران، تِم چھِنہٕ سڑکن پھیران پھیران زندگی ضایع کران، تِم چھِنہٕ کوچن پھیران پھیران پنُن شام کران قضا، پنُن کھۄفتن کران ضایع۔ تِم چھِ آسان دانا۔ تِم کیٛاہ کران؟ وَيَتَفَكَّرُونَ فِي خَلْقِ السَّمَاوَاتِ وَالْأَرْضِ۔ تِم چھِ آسان سونٛچ بِچارس کٲم ہٮ۪وان، دپان آسمانُک نظام کوٗتاہ نظم و ضبطس اندر، زمین ہُنٛد نظام کوٗتاہ تھوٚومُت ڈسپلنس اندر ربِ کائناتن۔ اتے چھِ کرٛٮ۪کھ ژلان سحرس وقتس نیٖرِتھ، ربنا ما خلقت هذا باطلا۔ کٲشِر کیٛاہ چھِ ونان؟ بے فضوٗل، یہِ چھُ لفظٕے غلط۔ دپان چھُس، ربا، ژےٚ چھُتھ نہٕ کانٛہہ چیٖز کوٚرمُت فضوٗل پٲدٕ۔ بے فضوٗل گژھِ نہٕ ونُن کینٛہہ، تیٚلہِ کیٛاہ گژھِ ونُن؟ ربا، ژےٚ چھُتھ نہٕ کانٛہہ چیٖز کوٚرمُت عبث پٲدٕ، بیکار پٲدٕ، فضوٗل پٲدٕ۔ چٲنِس پرٛٮ۪تھ کُنہِ چیٖزس اندر چھِ چانہِ نِشٲنی۔ بہٕ چھُس گاسہٕ کٹہِ کُن تراوان نظر۔ کتھ؟ گاسہٕ کرٛیٚچ کُن، یُس نا از یہِ سبزہ زار۔ اتہِ چھِ مےٚ یِوان آواز، ہر گیاہ میں از زمیں روید، ہر گیاہ میں از زمیں روید، کہ وحدہ لا شریک اللہ میں گوید۔ یہِ گاسہٕ کرٛٮ۪ٹھ چھم اورٕ ونان، یہِ گاسہٕ کرٛٮ۪ٹھ چھم اورٕ دِوان آواز، دپان چھم، یُس یہِ سبزہ زار مےٚ چھُکھ وٕچھان، یۄس یہِ خوٗبصوٗرتی مےٚ چھُکھ وٕچھان، یُس یہِ جمال میون چھُکھ لبان، یہِ چھُے نہٕ مےٚ پنُن، یہِ چھُے مےٚ عطا کرن وول پروردگار۔ یہِ خوٗبصوٗرتی چھے نہٕ مےٚ پنُن کمال، یہِ خوٗبصوٗرتی دِنہٕ وول چھُے مےٚ ذاتِ پاکہِ حضرت اللہ۔ اتی چھِ أمِس با ایمانس، عقل مندس ژلان کرٛٮ۪کھ نیٖرِتھ، ربنا ما خلقت هذا باطلا۔ ربا، لۄکٕٹ مخلوق ٲسۍتن، بوٚڑ مخلوق ٲسۍتن، کوئی آپ کا کا پیدا کردہ چیز میں نے عبث نہیں پایا، بیکار نہیں پایا، فضول نہیں پایا۔ ہر ایک میں آپ کی آیات مجھے نظر آ رہی ہے۔ اب میں اللہ سے دعا مانگتا ہوں، بستر سے بیدار ہونے کے بعد، کھڑا ہونے کے بعد، ربنا ما خلقت هذا باطلا سبحانك فقنا عذاب النار۔ وۄنۍ چھِ أسۍ یہِ سحرس وقتس دعا منگان، پروردگارا، ییٚمِس غور و تدبر کرن وٲلِس بندس تہٕ بندی چھُ اکھ طمع، مےٚ دیٖزِ جہنم کہِ نارٕ نِش نجات، یتھ جماعتس دیٖزِ جہنم کہِ نارٕ نِش نجات، سانٮ۪ن والدینن دیٖزِ جہنم کہِ نارٕ نِش نجات، اسہِ سارنٕے کٔرزِ جنت الفردوسس اندر جاے۔ آمین۔ رب فرماوان، آیہِ پوشو پٮ۪ٹھ پھیٖرِتھ، آیہِ میوو پٮ۪ٹھ پھیٖرِتھ، پھلو پٮ۪ٹھ پھیٖرِتھ، امہِ پتہٕ یخرج من بطونها شراب مختلف الوانه، امہِ پتہٕ چھِ ژےٚ مہیا تھاوان، امہِ پتہٕ چھِ ژےٚ دِوان، دپان چھے ولہٕ میانہِ شِکمہٕ منٛز چھُ نیران اکھ چیٖز، تتھ چھِ ونان ماچھ، تتھ چھِ ونان، یُس پوش مےٚ زیادٕ آسہِ ژٕہمُت، تمہِ کُے رنگ نیرٮ۪س۔ اوے چھُ اوٚڑ تھوڑا کرٛہُن، اوٚڑ چھُ تھوڑا زگ۔ مختلف رنگن ہُنٛد ماچھ چھُ امہِ ماچھ تُلنہِ ہٕنٛدِ ذٔریعہٕ عطا کران ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ تہٕ ژٕ چھِیَس پتہٕ بنان اتھ تہِ ملاوٹ کرن وول، یکدم چھُ نیران سکینڈل ماچھس تہِ، ماچھ سکینڈل۔ ژٕ چھِیَس پتہٕ ملاوٹ کران، پتہٕ چھُکھ چیٹنگ کران، لُکن چھُکھ دھوکہٕ دِوان۔ مگر رب چھُنہٕ کُنہِ تہِ صوٗرتس اندر چون تہٕ میون دھوکہٕ پسند کران۔ سُہ دپان، یہِ چھُ نیچرلی، یہِ تھاو نیچرلی، اتھ کٔرزِ نہٕ پنٕنۍ ملاوٹ پیش، کیازِ نیچرل ماچھس منٛز چھُ ربن تھوٚومُت صفت، فیہ شفاء للناس۔ چھُ لُکن ہٕنٛدِ خٲطرٕ بنومُت باعث شفا ذاتِ پاکہِ حضرت اللہ۔ اندر چھُ دادٮ۪ن تھوٚومُت دوا ربِ کائناتن۔ یہِ گژھِ کرٕنۍ حکیٖمس سۭتۍ، گوٚبرا فون کر بند، یہِ گژھِ کرُن حکیٖمس سۭتۍ رٲبطہٕ، یِتھ پٲٹھۍ سُہ ونہِ چیٚیِو۔ تُہۍ کٔرِوا ژۄچہِ سۭتۍ رلٲیِتھ یہِ استعمال، کِنہٕ تُہۍ کٔرِو آبس منٛز اوٚڑ اوٚڑ چمچہٕ ترٲیِتھ استعمال، نیٖم گرم آبس منٛز؟ یہِ گژھِ لِکُلِّ فَنٍّ رِجالس تحت ایکسپرٹس سۭتۍ رٲبطہٕ کرُن۔ یُتھ نہٕ کانٛہہ بوتلٕے والہِ بۄن کُن دپہِ، مولوی صٲبن دوٚپ اتھ منٛز چھُ شفا، امہِ سۭتۍ پیٚیہِ بیمار۔ کیازِ؟ اتھ چھُ پرٛٮ۪تھ کُنہِ چیٖزس مقدار۔ اتھ چھُ اللہ تعالیٰ ہن تھوٚومُت پنُن اکھ تعداد، تمہِ تعداد نٮ۪بر گژھِ نہٕ نیرُن کینٛہہ۔ رب فرمان، فیہ شفاء للناس۔ امہِ پتہٕ، ان فی ذلک لآیۃ لقوم یتفکرون۔ یِمو تمام چیٖزو سۭتۍ چھِ عقل مند، یِمو تمام چیٖزو سۭتۍ چھِ ہوش مند، یِمو تمام چیٖزو سۭتۍ چھِ کائناتس پٮ۪ٹھ غور و تدبر کران میٲنۍ دانا بندٕ۔ تِمن چھُ سمجھ یِوان، یکتا چھُ، کُنُے چھُ ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ اتھ پٮ۪ٹھ غور کران چھُ، تمہِ پتہٕ یِیا تٔمِس بیٚیہِ کانٛہہ نظرِ؟ یی سا؟ سُہ کیٛاہ ونہِ؟ سُہ ونہِ، ثنا سٲری شُبان دانایہِ رازس۔ تٔمِس یی نہٕ امہِ بغٲر نظرے کانٛہہ۔ سُہ ونہِ، ثنا سٲری شُبان دانایہِ رازس، قدیرس ذوالجلالس بے نیازس۔ سُہ ونہِ جہانس سُے کُنُے معبوٗدِ یکتا۔ کٔرتنس لُکھ لیٚکہٕ، مگر سُہ ونہِ جہانس سُے کُنُے معبوٗدِ یکتا۔ چھِ تٔسۍ نِشی سارنٕے ہُنٛد حال حٲلی۔ سُہ ونہِ فرشتہ انبیاء محتاج تٔسۍ کُن، سراسر اولیاء بر در سؤالی۔ سُہ ونہِ عبادت یِم کرن تس لا شریٖکس، سۄ بدنی ٲسِتن یا آسہِ مٲلی۔ تِمے گٔے اہلِ ایمان، اہلِ اسلام۔ لٲگتن لُکھ زیٖٹھۍ زیٖٹھۍ چۄگہٕ، ؤنۍتن اہل السنہ والجماعت پننِس پانس، مگر اصل کم گٔے اہلِ ایمان؟ تِمے گٔے اہلِ ایمان، اہلِ اسلام۔ عبادت یِم کرن از شرک خٲلی، تِمن نِش آسہِ نہٕ شریٖک پروردگارس کانٛہہ، تِم آسن نہٕ غٲرن ناد لاین وٲلۍ۔ کیازِ حرام آمُت چھُ جنت مشرکن پٮ۪ٹھ، سُہ مشرک آسہِ شہری یا جبلی۔ پہاڑس پٮ۪ٹھ گٔژھتن شرک، گامس منٛز کٔرتن شرک، قصبس منٛز کٔرتن شرک، مشرکس چھُ جنت کوٚرمُت حرام ذاتِ پاکہِ حضرت اللہ۔ سُہ کٔرتن خبر کۭژاہ کلاے پننِس پانس، کریم مٔتھۍ مٔتھۍ، نٔے پلو لٲگۍ لٲگۍ، تٔمۍ سٕنٛدِ خٲطرٕ چھنہٕ قبولیت در دربارِ حضرت اللہ۔ قبولیت چھِ تٔمۍ سٕنٛدِ خٲطرٕ ییٚمۍ کُن تہٕ واحد زون ذاتِ پاکہِ حضرت اللہ جل شانہ۔ سورۃ النحل، دوٚیِم ناو سورۃ النعم۔ بیٚیِس آیس منٛز رۄب دپان، فرماوان، وَإِنَّ لَكُمْ فِي الْأَنْعَامِ لَعِبْرَةً۔ میانٮ۪ن بندن ہٕنٛدِ خٲطرٕ چھِ چارواین منٛز تہِ نصیحت۔ کمن منٛز؟ یِم چاروٲے رچھن وٲلۍ، یِم چاروٲے پالن وٲلۍ، یِم گٲو دۄد ہٮ۪نہٕ وٲلۍ، یِم ژھاوجن دۄد ہٮ۪نہٕ وٲلۍ، یِم اوٗنٹنہِ ہُنٛد دۄد چٮ۪نہٕ وٲلۍ، یِم مٲشہِ ہُنٛد دۄد چٮ۪نہٕ وٲلۍ، یِم یہِ گٔب پننِس گرس منٛز تھاون وٲلۍ، یِم جب پننِس گرس منٛز تھاون وٲلۍ۔ وَإِنَّ لَكُمْ فِي الْأَنْعَامِ لَعِبْرَةً۔ اے پہاڑس پٮ۪ٹھ روزن والہِ، جب رچھن والہِ، گٲو رچھن والہِ، اوٗنٹ رچھن والہِ، وَإِنَّ لَكُمْ فِي الْأَنْعَامِ لَعِبْرَةً۔ مےٚ رۄبن چھے تھٲومٕژ چارواین منٛز تہِ نصیحت، عبرت چانہِ خٲطرٕ۔ نُسْقِيكُمْ مِمَّا فِي بُطُونِهِ مِنْ بَيْنِ فَرْثٍ وَدَمٍ لَبَنًا خَالِصًا۔ رۄب دپان، اکے چیٖزٕ مٔنٛزۍ چھِ پکان ترٛٮ۪شوَے چیٖز۔ اکے رگہِ مٔنٛزۍ چھِ پکان یِم ترٛٮ۪شوَے چیٖز۔ فرمان، اپٲری چھُ پکان گُہہ تہِ، اپٲری چھُ پکان خوٗن تہِ، اپٲری چھُ پکان دۄد تہِ۔ گاسہٕ لووا چھِ حض تراوان، اتھ گاسس چھُ تبدیل کران پروردگار خوٗنس منٛز۔ أڑہان چھِ گژھان گُہِس منٛز تبدیل، أڑہان چھِ گژھان دۄدس منٛز تبدیل۔ رۄب دپان، اکے وتہِ چھِ پکان یِم خوٗن تہِ، گُہہ تہِ، دۄد تہِ۔ مگر مشینری کیٛاہ چھس أنٛدرٕ لٲجمٕژ پروردگارس؟ اللہ اکبر، سبحان اللہ و بحمدہ، سبحان اللہ العظیم۔ فرماوان رۄب، ییٚمہِ ساتہٕ یہِ دۄد ژٕ ژٔرِس منٛز، لیٚجہِ منٛز أمِس گٲو چھُکھ ہٮ۪وان، أمِس ژھاوجہِ چھُکھ ہٮ۪وان، أمِس گبہِ چھُکھ ہٮ۪وان، أمِس اوٗنٹنہِ چھُکھ ہٮ۪وان، رۄب فرماوان، من بین فرث و دم، یہِ چھُ نیران اَمے خوٗنہٕ کِنۍ بیٚیہِ اَمے گُہہِ کِنۍ، مگر لبنا خالصا۔ نہ چھُس گُہیُک آسان مُشُک، نہ چھُس خوٗنٕچ آسان آمیزش۔ خوٗنہٕ نِش تہِ چھُس پاک تھاوان پروردگار، فضلہ نِش تہِ چھُس صاف تھاوان پروردگار۔ سائغا للشاربین۔ ییٚلہِ ٲسس تام چھُکھ دۄد واتناوان، کیُتھ میچھر چھُے ٲسس میلان، تہِ چھُ زانان چنہٕ وولٕے، تہِ چھُ زانان۔ پتہٕ کۭژاہ ورایٹی چھِ حض بناوان، یکھٕنۍ چھا، آبہٕ گوش چھا، کم کم ورایٹی چھِ حض بناوان۔ رۄب فرماوان، یہِ کپٲرۍ چھُ نیران؟ من بین فرث و دم، گُہہِ مٔنٛزۍ، خوٗنہٕ مٔنٛزۍ، مگر لبنا خالصا، صاف و شفاف، صاف و پاک دۄدٕ ژوٚٹ چھُے عطا کران ذاتِ پاکہِ حضرت اللہ۔ سائغا للشاربین، پینے والوں کے لیے بہت میٹھا ہوتا ہے، بہت مزیدار ہوتا ہے۔ اوے دِژ تعلیٖم محمد رسول اللہ صلی اللہ علیہ وسلم، اذا اکل احدکم طعاما، دۄدٕ بغٲر ییٚلہِ کھٮ۪ن آسہِ کھٮ۪وان، بتہٕ، مٮ۪وٕ، پھل، ڈرائی فروٹ وغیرہ وغیرہ، اذا اکل احدکم طعاما فلیقل اللہم بارک لنا فیہ واطعمنا خیرا منہ۔ ہم دعا چھُو تۄہہِ بوٗزمٕتۍ، تِم پٔرۍ نہٕ مےٚ کینٛہہ۔ کم کم دعا؟ الحمد لله رب العالمين، حمدا كثيرا طيبا مباركا، غير مكفي ولا مودع ولا مستغنى عنه ربنا. الحمد لله الذي أطعمنا هذا ورزقنا من غير حول مني ولا قوة۔ یِم دعا چھُو تۄہہِ یادٕے۔ بیٛاکھ دعا کیٛاہ چھُ؟ ییٚلہِ ژٕ کھٮ۪ن آسکھ کھٮ۪وان، اللہم بارک لنا فیہ، پروردگار، یُس بہٕ کھٮ۪ن کھیوتھس، بہٕ چھُسے کھٮ۪نہٕ پتہٕ کران دعا، اتھ کھٮ۪نس منٛز، رزقس منٛز کٔرزٮ۪م برکت عطا۔ سانٮ۪ن گرن کر رزقٕچ برکت عطا، سانٮ۪ن بستین کر رزقٕچ برکت عطا، سٲنِس اہل و عیالس کر رزقٕچ برکت عطا، تجارن زمیندارن کر رزقس برکت عطا۔ واطعمنا خیرا منہ، مگر دعا چھِ أسۍ یی کران، ییٚمہِ نعمژٕ کھۄتہٕ کھیٲوزٮ۪م بہتریٖن نعمژ۔ یُتھ نہٕ نعمژن منٛز کمی گژھٮ۪م زانٛہہ، نعمژن ہٕنٛز نعمژٕ کھیٲوزٮ۪ن پنُن بندے حقیٖر۔ یہِ گٔے عام ییٚلہِ نعمت۔ وَإِذَا سُقِيَ لَبَنًا، ییٚمہِ ساتہٕ دۄدٕ دام آسٮ۪کھ چٮ۪وان، پرٛٮ۪تھ کُنہِ کھٮ۪نہٕ وِزِ چھُے گۄڈٕ پرُن بسم اللہ۔ کیٛاہ چھُے پرُن؟ الرحمن الرحیم نہٕ سۭتۍ کینٛہہ، صرف بسم اللہ۔ اذا اکلت فکل سم اللہ۔ ییٚلہِ کھیوٚن لاگو، صرف پرُن بسم اللہ۔ اگر وۄنۍ ناٹہٕ پھوٚل وٕچھِتھ گوٚو مشربٕے، ییٚلہِ نہ سالہٕ ترامہِ پٮ۪ٹھ بیٚہوان، پتہٕ چھا روزان بسم اللہ یاد؟ وۄنۍ ییٚمہِ ساتہٕ یاد پیٚیہِ تہٕ تَمہِ ساتہٕ بسم اللہ اولہ و آخرہ۔ فرماوان، وَإِذَا سُقِيَ لَبَنًا اللَّهُمَّ بَارِكْ لَنَا فِيهِ وَزِدْنَا مِنْهُ۔ دۄد چٮ۪نہٕ وِزِ گوٚو الگ دعا۔ یہِ کرن میٲنۍ گوٚبٕرۍ تہِ یاد، میانہِ کورِ تہِ یاد، میٲنۍ بُزرگ تہِ یاد۔ ونوُن چھُ واریاہن یاد۔ اکے اکے کوٗر چھِ راتس نژان، اکے اکے موج چھِ راتس تُمبکھ نرِ ٹھس دِوان۔ دپوس، ییٚلہِ دۄد چٮ۪مو، دعا کیٛاہ چھُ پرُن؟ دپان، بہٕ ما حظ پرنٲوسٕے مٲلۍ۔ اما یہِ کٔمۍ پرنٲوٕکھ؟ یہِ حظ راتس چھکھ ونان یتھ گٮ۪ونس پٮ۪ٹھ، مٲنٛزِ رٲژ پٮ۪ٹھ۔ ییٚلہِ تہِ توٚگُے یاد کرُن، رۄبس نِش چلیا، مےٚ گوٚو نہٕ دعایہِ قنوت یادٕے۔ رۄبس نِش چلیا، مےٚ پوٚرُے نہٕ یہِ حدیث مبارک مشتاق احمد ویرین، وَإِذَا سُقِيَ لَبَنًا۔ اے سرینگرٕکۍ مسلمانا، پلوامکہِ مسلمانا، کۄلگامکہِ مسلمانا، کۄپوارکہِ مسلمانا، بارہمولہٕکہِ مسلمانا، اسلام آبادکہِ مسلمانا، وَإِذَا سُقِيَ لَبَنًا، بہٕ پیغمبر چھُسے ونان، سٲری پٔرِو صلی اللہ علیہ۔ ییٚلہِ دۄدٕ دام آسٮ۪کھ چٮ۪وان، بسم اللہ کٔرِتھ ٲسۍ چٮ۪وان۔ اگر پرٛٮ۪تھ کُنہِ دامس پرو بسم اللہ، کینٛہہ چھُنہٕ پرواے۔ مےٚ کُن تھٲیزیو خیال۔ ییٚتہِ چھِ واریاہ ونان، دپان، بہٕ حظ کھٮ۪مہٕ ہا بیٚیہِ، مگر مےٚ پوٚر نہٕ الحمدللہ۔ ہتا پرٛٮ۪تھ کُنہِ میٚنٛڈِس پرتہ الحمدللہ۔ بہٕ حظ کھٮ۪مہٕ ہا، مٲلٕے چھُم، مگر مےٚ پوٚر۔ تربیت کیٛاہ چھِ أمِس؟ یہِ چھُ ونان، مےٚ پوٚر الحمدللہ، وۄنۍ ہٮ۪کہٕ نہٕ بہٕ بیٛاکھ میوٚنٛڈ کھٮ۪تھ۔ فرمووُکھ، یہِ گوٚو خطرناک نفر۔ یہِ ووٚن مےٚ خطرناک، تتہِ چھُنہٕ، تتہِ چھُ ہٲیِتھ، یہِ چھِ اپُز ونان، پننہِ یٔڑ ہُنٛد اپُز۔ أمِس چھُ مال بیٚیہِ، مگر دپان، بہٕ کھٮ۪مہٕ نہ۔ فرمووُکھ، یہِ تہِ گوٚو یٔڑ ہُنٛد اپُز۔ ییٚلہِ مال آسہِ، تیٚلہِ گژھِ نہٕ کھٔٹِتھ تھاوُن۔ البتہ تہِ تہِ گژھِ نہٕ پٔژھِس کرُن کینٛہہ، یٔڑ پھٹناوٕنۍ بِچارس۔ ہتہٕ حظ کھےٚ حظ، ہتہٕ حظ کھےٚ حظ، ہتہٕ مےٚ نا مٲلٕے۔ نسا وۄنۍ گوٚو میانہِ موٗجوٗب۔ گوٚو نا سُہ سۄنہِ حظ، تازٕ اوس رِشتہٕ کوٚرمُت۔ أمِس ؤژھ ہشہِ موج، وۄنۍ چےٚ میانہِ خٲطرٕ اکھ پیالہٕ۔ ہیہرٕ باب، وۄنۍ چےٚ میانہِ خٲطرٕ۔ زام، وۄنۍ چےٚ میانہِ خٲطرٕ۔ درُے أمۍ سٕنٛدۍ، وۄنۍ چےٚ میانہِ خٲطرٕ۔ دپان چھُکھ، ہتا بہٕ ہا پھوٚٹُس۔ ہتا مےٚ متا کٔرتو یہِ۔ تہِ تہِ گژھِ نہٕ کرُن۔ نہ، تکلف چھُنہٕ اسلامن پسند کوٚرمُت۔ البتہ ییٚلہِ مٲل آسہِ، دوٚیِم پیالہٕ تہِ ہٮ۪کو چٮ۪تھ۔ کُنہِ جایہِ چھےٚ ہٲیِتھ اَکوے پیالہٕ چیٚزیو؟ کُنہِ جایہِ چھےٚ ہٲیِتھ؟ وۄنۍ چھِ أسۍ اَکوے پیالہٕ اَنان، سُہ کَتہِ منٛگہِ پَتہٕ دوٚیِم پیالہٕ؟ مگر اگر أمِس جسمن ژھوٚر دوٚیِم پیالہٕ، شریعت چھِ وَنان دوٚیِم پیالہٕ، مگر پانہٕ تہِ چھُس نہٕ أنٛدرٕے تھاوُن کینٛہہ۔ ہے پژھا ہے، بیٚیہِ کپا چےٚ؟ نسا نسا بس۔ مگر أنٛدٕرۍ کِنۍ چھِ دِل، یہِ کوٚر نہٕ شریعتن پسند۔ فرمووُکھ، وَإِذَا سُقِيَ لَبَنًا، ییٚلہِ دۄد آسٮ۪کھ چٮ۪وان، دۄدس کیٛاہ آسٮ۪کھ پران؟ اللهم بارك لنا فيه وزدنا منه۔ پروردگارا، دۄدٕچ برکت کٔرزِ یتھ گرس عطا۔ پروردگارا، دۄدٕچ برکت کٔرزِ یتھ سماجس عطا۔ وزدنا منه۔ پروردگارا، یُتھ نہٕ دۄد گژھِ کم زانٛہہ۔ پروردگارا، یہِ دۄد بڑٲوزِ سٲنِس سماجس اندر، سٲنِس گرس اندر، سٲنِس أنٛدۍ پٔکِس اندر۔ دۄدچہِ کمی نِش دیٖزِ نجات۔ آمین یا رب العالمین۔ توے ژٔلۍ ونن وٲلِس کرٛٮ۪کھ نیٖرِتھ دوٚپُن، جانور پیدا ہوئے تیری وفا کے واسطے، جانور پیدا ہوئے تیری وفا کے واسطے، کھیتیاں سرسبز ہیں تیری غذا کے واسطے، کھیتیاں سرسبز ہیں تیری غذا کے واسطے۔ چاند سورج اور ستارے ہیں ضیا کے واسطے۔ روشنی خٲطرٕ۔ چاند سورج اور ستارے ہیں ضیا کے واسطے، سب جہاں تیرے لیے پر تو اللہ کے واسطے، سب جہاں تیرے لیے پر تو اللہ کے واسطے۔ یِم نعمژٕ کرے رۄبن سارے ژےٚ بہم، مگر ووٚننے ژٕ بٔنۍ زِ میٲنۍ بندگی کرن وول۔ از کیٛاہ پوٚر مےٚ؟ سورۃ النحل۔ سورۃ، دوٚیِم ناو سورۃ النعم۔ رۄب فرماوان، ییٚلہِ یِم نعمژٕ مےٚ وۄنۍ بایے، وۄنۍ کیٛاہ کرکھ؟ وقال الله لا تتخذوا إلهين اثنين۔ وقال الله لا تتخذوا إلهين اثنين۔ وۄنۍ تھٲیزِ یِمن نعمژن ہُنٛد سبق یاد، یُتھ نہٕ یِم نعمژٕ لٔبِتھ مےٚ پروردگارس بنایہِ ہن دوٚیِم کانٛہہ شریٖک۔ یُتھ نہٕ دپکھ ہُمۍ دِژم، یُتھ نہٕ دپکھ ییٚمۍ دِژم، یُتھ نہٕ دپکھ میٚژ أنِم فلٲنۍ جاے، یُتھ نہٕ دپکھ سٮ۪کھ أنِم فلٲنۍ جاے، پتہٕ چھٔچِم باغس۔ تھجوان وونُک سیزن چھُ از۔ یُتھ نہٕ دپکھ تھجوان ووم، ہوتہِ أنمس میٚژِ لکڑا۔ تھجوان کھوٚت امے سۭتۍ، تھجوان کھالن وول پروردگار۔ أکِس پھٔلِس ستھ ہیٚلۍ دِنہٕ وول پروردگار۔ أکِس ہیٚلِس 100 پھٔلۍ سوزن وول پروردگار۔ رۄب دپان، اکھ دانہِ پھوٚل ووٚوُتھ، کٔژ؟ أکِس پھٔلِس کٔرۍ مے ستھ ہیٚلۍ عطا۔ أکِس ہیٚلِس کٔرۍ مے 100 پھٔلۍ عطا۔ أکِس پھٔلِس دِتۍ مے 700 پھٔلۍ۔ سبحان اللہ و بحمدہ۔ سبحان اللہ العظیم۔ اکھ پھوٚل ووٚوُتھ، أکِس پھٔلِس کٔر مے برکت۔ کٔژن ہتن پھلٮ۪ن ہٕنٛز؟ 700 پھلٮ۪ن ہٕنٛز۔ وۄنۍ کیٛاہ چھِس یہِ ونان؟ لا تتخذوا إلهين اثنين۔ یُتھ نہٕ دوٚیِم کرِہم کھڑا۔ ییٚتہِ چھِنہٕ زٕے کینٛہہ، ییٚتہِ کۭتیاہ چھِ کٔشیٖرِ منٛز؟ اللہ تعالیٰ ہٕے چھُ بہتر۔ سُہ چھُنہٕ کٕہٕنۍ گام ییٚتہِ نہٕ رۄبس چھُکھ شریٖک تھوٚومُت، ییٚتہِ نہٕ رۄب العالمیٖنس چھِ شرکود کرناون وٲلۍ چھِس مولوی۔ دپان چھِس، یوٚت گژھِ زِ دُزۄنٛگ ہٮ۪تھ، ہۄت گژھِ زِ ژُزۄنٛگ ہٮ۪تھ۔ یہِ چھے سٮ۪ٹھاہ جلٲلی درگاہ، ییٚتہِ گٔے 1100، ہُہ چھے تھٔزٕے پہم، تتہِ گٔے 12000، تتہِ گٔے 12000۔ مگر رۄبن دپیاو، 20 پھلٮ۪ن دیٖزیو اکھ پھوٚل۔ سُہ چھُنہٕ مولوی وننہٕ خٲطرٕ تیار۔ یتھ ڈٮ۪کس زن آسہِ نشان توٚرمُت۔ نماز پران پران، یتھ کمرس زن آسہِ کوٚب گوٚمُت، سجدٕ دِوان دِوان۔ اگر نہٕ زکوٰۃ اوس، عشر اوس، کوئی فائدہ نہیں ہے، کوئی اجر و ثواب نہیں ملے گا جب تک اللہ کی دی ہوئی نعمتوں میں اللہ کا حق ادا نہ کیا جائے۔ رب فرماوان، ژٕ دِتھ پیٖر صٲبس زٕ پیٹہِ، ژور پیٹہِ، ژٕ مارتہٕ وۄرسُک دۄہ، کیٛاہ مارکھ؟ کٹہٕ بچہ۔ مولوی صٲب یِنُک دۄہ مارتہٕ ژٕ داند۔ ژٕ کرتہٕ مُجہِ کالن منٛز پنُن پان پیش۔ یِمو چیٖزو سۭتۍ وسی نہٕ رب سُنٛد حق نکھٕ۔ ربن چھُ ووٚنمُت، "وآتوا حقہ یوم حصادہ"۔ ییٚلہِ دانہِ لوٗن، ییٚلہِ ژوٗنٛٹھ وول، ییٚلہِ بادام وٲلۍ، ییٚلہِ ڈوٗنۍ چھٲنۍ، ییٚلہِ رازمن ہُنٛد فصل حٲصِل، ییٚلہِ مکایہِ ہُنٛد فصل حٲصِل، تہٕ اصوٗل تھٲیزِ یاد، یُس بٲرِشہِ سۭتۍ گژھِ سیراب، یُس فصل پانے موٗلن کھارِ سرٛیٚہہ، یتھ نہٕ ژےٚ کۄلوَن پیٚیی کرُن کینٛہہ، یتھ نہٕ ژےٚ محنت پیٚیی کرٕنۍ، سُہ چھُ ڈوٚن تہِ، سُہ چھُ بادم تہِ، سۄ چھِ مکٲے تہِ، سۄ چھِ رازما تہِ۔ البتہ 5 وسق سے کم فصل پہ زکوٰۃ فرض۔ اگر اتھ چھُ وسقس تھوڑا پیمانس منٛز علماء کرامن اختلاف، یُس سلفی علماءن ہُنٛد پیمان چھُ اتھ متعلق، تِم چھِ ونان 7.5 کوینٹل، مگر کینٛژو ووٚن 653 کِلوٗ۔ 600 تہٕ گوٚو 6.5 کوینٹل۔ 6.5 کوینٹل علاوٕ ییٚلہِ نیرِ، یُس فصل آسمٲنی بٲرِشہِ سۭتۍ سیراب گژھن، یتھ نہٕ کۄلوَن وغیرہ محنت پٮ۪وان کرٕنۍ کینٛہہ، تتھ گوٚو دوٚیمُے حصہٕ دیُن۔ کٔژِم حصہٕ؟ عُشُر یتھ ونان چھِ۔ یتھ کۄلوَن پیٚیہِ کرُن، ٹیوب ویل پیٚیہِ کھنُن، یا ایگریکلچر والٮ۪ن سۭتۍ پیٚیہِ رٲبطہٕ کرُن، تتھ گوٚو نصف العشر، تتھ گوٚو وُہِم حصہٕ۔ تتھ کٔژِم حصہٕ گوٚو؟ وُہِم حصہٕ۔ بادمن تہِ دٔہمٕے، ڈۄنٮ۪ن تہِ دٔہمٕے، رازمان تہِ دٔہمٕے، مکاین تہِ۔ البتہ یُس یہِ دانہِ چھُ، اتھ کٔژِم حصہٕ گوٚو؟ وُہِم حصہٕ۔ 20 بہرن، 20 تروڑن اکھ تروڑ، 20 کھارن اکھ کھار، 20 کوینٹلن اکھ کوینٹل۔ أتھۍ منٛز چھُ ژوٗنٛٹھ تہِ یِوان، اتھ تہِ چھِ محنت، اتھ تہِ گوٚو نصف العشر، اتھ تہِ گوٚو نصف العشر۔ اوٗنٹ چھِنہٕ ییٚتہِ کینٛہہ کٔشیٖرِ منٛز۔ 5 پٮ۪ٹھ 9 تام ییٚلہِ اوٗنٹن ہُنٛد تعداد گژھِ، 5، 6، 7، 8، ٲٹھن تام نہٕ کِہیٖنۍ۔ ییٚلہِ نو اوٗنٹ گژھن یا اوٗنٹنہِ گرس منٛز، تیٚلہِ چھِ اکہِ ؤریِچ ژھاوٕج پٮ۪وان اتھ زکوٰۃ۔ نون اوٗنٹن تام اکھ ؤری ژھاوٕج تھاوان واجِنۍ عمر، وٲر شیٖن ژھاوٕج۔ ییٚلہِ 10 پٮ۪ٹھ 14 گژھن اوٗنٹ، تِمن گٔے 2 ؤری ژھاوٕج۔ کتہِ پٮ۪ٹھ؟ 10 پٮ۪ٹھ 14 تام۔ ییٚلہِ 15 پٮ۪ٹھ 19 گژھن، تیٚلہِ گٔے 3 ؤری ژھاوٕج، یا گٔے ترٛےٚ۔ ہۄتھ گٔے اکھ، ہۄتھ گٔے زٕ، ہۄتھ گٔے نون تام اکھ، 10 پٮ۪ٹھ 15 تتھ کٔژ گٔے؟ زٕ۔ ییٚلہِ 15 پٮ۪ٹھ 19 تتھ کٔژ گٔے؟ ترٛےٚ۔ ییٚلہِ 20 پٮ۪ٹھ 24 تتھ کٔژ گٔے؟ ژور۔ یہِ گوٚو اوٗنٹن تہٕ اوٗنٹنہِ۔ وۄنۍ ییٚلہِ گٲو آسن گرس منٛز، داند آسن گرس منٛز، 30 داند، 30 گٲو۔ ییٚلہِ 29 آسن، 29 چھُنہٕ فرض، 30 گٔے مُکمل، 30 گٲون تہٕ 30 داندن چھُ وٲرۍ ہُنٛد ہکھُر یا ۂکھٕر دِنۍ۔ وٲرۍ ہُنٛد ہکھُر یا ۂکھٕر دِنۍ۔ ییٚلہِ 30 داند یا 30 گٲو آسن گرس منٛز، 30 پٮ۪ٹھ 39 ییٚلہِ گژھن، تِمن گوٚو دیُن برابر 2 وُہُر ہکھُر یا ۂکھٕر۔ ییٚلہِ 40 پٮ۪ٹھ 59 گژھن، یِمن گوٚو 3 وُہُر داند یا گاو۔ ییٚلہِ 40 پٮ۪ٹھ 59 گژھن، امہِ پتہٕ وۄنۍ چھِ گرن اندر ژھاوٕلۍ، ژھاوجہِ، گبہِ، کٹھ۔ تِمن چھُنہٕ 40 پٮ۪ٹھ 119 تام چھُنہٕ کِہیٖنۍ۔ ییٚلہِ 40 پٮ۪ٹھ 120 گژھن، 40 پٮ۪ٹھ 120 گژھن، تتھ گوٚو دیُن اکھ ژھاوُل، اکھ گٔب یا اکھ ژھاوٕج۔ اکھ گٔب، اکھ کٹھ یا اکھ ژھاوُل۔ ییٚلہِ 121 پٮ۪ٹھ 200 گژھن، تمہِ پتہٕ گٔے دِنۍ زٕ ژھاوٕلۍ، زٕ ژھاوجہِ یا زٕ کٹھ۔ ییٚلہِ 201 پٮ۪ٹھ گژھن 399، تیٚلہِ گٔے دِنۍ ترٛےٚ ژھاوجہِ، ترٛےٚ کٹھ یا ترٛےٚ گبہِ۔ امہِ پتہٕ ییٚلہِ 400 گژھن، امہِ پتہٕ گوٚو برابر ہتس ہتس دیُن، اکھ اکھ ہُرراوُن۔ ییٚلہِ 100 آسہِ بیٚیہِ بنان، پتہٕ گوٚو أکِس أکِس ہتس اکھ اکھ ہُرراوُن۔ یہِ گوٚو یِم چاروٲے چھِ اَسہِ۔ ییٚلہِ گرس منٛز آسہِ سۄن، چٲنۍ یا مالِ تجارت یا رقم آسہِ گرس منٛز، رقم کتھ پٮ۪ٹھ چھُ قیاس کرُن؟ چاندِ پٮ۪ٹھ۔ رقم کتھ پٮ۪ٹھ چھُ قیاس کرُن؟ کینٛہہ چھِ ونان، نسا ییٚلہِ 7.5 تولہٕ سۄنُک رقم آسہِ گرِ، اگرچہِ اتھ تہِ چھِ دلیل، بہٕ کرٕ نہٕ انکار کینٛہہ، مگر سٲنۍ مفتی اعظم یِم زن چھِ، تِمو چھُ چاندِ ہُنٛد قیاس کوٚرمُت۔ 52.5 تولہٕ چٲنٛدۍ یۄس مارکیٹس منٛز چھِ، یہِ چھِ گژھان شاید 64 کِنہٕ 65 ساس رۄپیہِ۔ 52.5 تولہٕ چٲنٛدۍ۔ ییٚمِس 64 یا 65 ساس گرِ آسن ؤریَس، أمِس چھِ دِنۍ ہتس 2.5 رۄپیہِ۔ کوٗتاہ چھُ دیُن؟ ہتس 2.5 رۄپیہِ۔ ییٚمِس کورِ گرِ آسہِ سۄن 7.5 تولہٕ، تٔمِس چھُ پرٛٮ۪تھ ؤری دیُن أمِس 2.5% اتھ۔ یہِ ہیٚکہِ ویلویشن کٔرِتھ، یہِ ہیٚکہِ علماہن کُن رٲبطہٕ کٔرِتھ، سۄنرٮ۪ن کُن رٲبطہٕ کٔرِتھ، پتہٕ ونہِ گرام کٔہۍ چھُ، as per valuation, as per value ہیٚکہِ پرٛٮ۪تھ ؤریہِ اتھ پنُن زکوٰۃ ادا کٔرِتھ۔ مولوی صٲب، یُس لٲگِتھ آسہِ، تتھ تہِ چھُ دیُن۔ یُس لٲگِتھ آسہِ، تتھ تہِ چھُ دیُن۔ اتھ منٛز تہِ چھُ اختلاف، مگر بیٹر چھُ تمہِ حدیث مبارکٕکۍ حوالہٕ۔ ییٚلہِ زٕ ماجہِ کورِ آیہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، موج لٔج کتھ کران، نظر پیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم کورِ کُن۔ کورِ اوس وزن دار کوٚڑ لٲگِتھ۔ یہِ چھُ آمُت مسلہٕ ہٮ۪تھ پنُن یہِ خاتوٗن۔ مگر رسول اللہ صلی اللہ علیہ وسلمس پیٚیہِ کورِ ہٕنٛدِس ۂژِس کُن نظر۔ اتہِ کیٛاہ چھُ؟ سۄنہٕ سُنٛد کوٚڑ لٲگِتھ۔ أتعطين زكاة هذا؟ یتھ کٔڑِس چھکھ زکوٰۃ دِوان؟ یِم آسہٕ پٔزۍ زٲرۍ، یِم ما چھِ سانہِ کورِ؟ تِمو چھُنہٕ دیُتمُتُے وُمبرِ زانٛہہ، دپان بہٕ چھَس پرٛٮ۪تھ ؤری دِوان۔ دیُتمُتُے نہٕ وُمبرِ زانٛہہ، مگر کیٛاہ وَنان؟ بہٕ چھَس پرٛٮ۪تھ ؤری، کیٛازِ أمِس چھُ سۄن ٹوٹھ۔ سانٮ۪ن کورٮ۪ن گوٚو یہِ گہنہٕ ٹوٹھ۔ یِم چھِ تھاوان اَتھ کالچن باضٲبطہٕ طور پٲلِش کٔرِتھ، صفٲیی کٔرِتھ، مگر رۄب سُنٛد حصہٕ دِنس نہٕ کینٛہہ۔ رۄب سُنٛد حصہٕ چھِس نہٕ الگ کران۔ یِمن یہِ کرِ، پتہٕ دیُتہس نہٕ۔ تِمن چھُ پرُن سورہ توبہ۔ إن الذين يكنزون الذهب والفضة ولا ينفقونها في سبيل الله فبشرهم بعذاب أليم۔ سۄن تھاون والیو، چٲنۍ تھاون والیو، ولا ينفقونها في سبيل الله، اگر نہٕ رب العالمین سُنٛد حصہٕ کوٚروہس الگ، فبشرهم بعذاب أليم، یِمن دِ دردناک عذابٕچ بشارت۔ کیٛاہ دردناک عذاب؟ يوم يحمى عليها في نار جهنم فتكوى بها جباههم وظهورهم وجنوبهم وظهورهم هذا ما كنزتم لأنفسكم فذوقوا ما كنتم تكنزون۔ اتھ سۄنس تہٕ چاندِ کارِ جہنمس منٛز پروردگار۔ یِمو نہٕ زکوٰۃ آسہِ دیُتمُت، پتہٕ لاگہِ یِمن سۄن تھاون والٮ۪ن ڈیکن، بیٚیہِ لاگٮ۪کھ لڑکانٮ۪ن، بیٚیہِ لاگٮ۪کھ کمرس۔ مسلہٕ کوٚر علماہو۔ یِم ترٛےٚ چیٖز، کیٛاہ کیٛاہ؟ ڈیکہٕ، لڑکانٮ۪ن، بیٚیہِ اللہ بچٲیِن، واریاہ چھِ بیمار۔ یِمن اندر مےٚ غازی صٲبُن والد نسبتی چھُ، تِمن تہِ شفایہِ کاملہ۔ یِمن نٮ۪برٕ کنہِ واریاہ ماجہِ یِوان، کورِ یِوان، تِمن تہِ شفایہِ کاملہ۔ ییٚلہِ دود کران زیادٕ، یکدم دِوان یہِ بٮ۪مار ڈیکہٕ کتھ؟ ییٚلہِ نہٕ اپٲرۍ تہِ چھس فرق گژھان، پتہٕ بیٚہوان۔ ییٚلہِ نہٕ اَپٲرۍ تہِ چھَس فرق گژھان، پتہٕ کیٛاہ بیٚہوان؟ شانن پٮ۪ٹھ۔ أمِس جہنمیَس ییٚلہِ تژر لگہِ زیادٕ، یہِ دی ہے ڈٮ۪کہٕ زٔمیٖنَس کُن، اَتھ آسہِ لٲگِتھ نار، مگر یہِ آسہِ سۄن تہٕ چٲنٛدۍ، یہِ آسہِ سۄن تہٕ یہِ بیٚیہِ ہے لَرِ، اَپٲرۍ تہِ آسٮ۪س تھوٚومُت سۄن تہٕ چٲنٛدۍ لٲگِتھ نار رۄبِ کائناتن۔ یہِ بیٚیہِ ہے پتھ کُن، اَپٲرۍ تہِ آسٮ۪س تھوٚومُت سۄن تہٕ چٲنٛدۍ لٲگِتھ نار ذاتِ پاکہِ حضرتِ اللہ۔ ییٚلہِ أمۍ ماجہِ بوٗز، "أتعطين زكاة هذا؟" اتھ کٔڑِس چھُو زکوٰۃ دِوان؟ قالت لا۔ أمۍ آس پٔزۍ دوٚپُن، وۄنۍ یُتھ نہٕ میانہِ کورِ بامبرن اگر نہٕ وُنیُک تام دیُتمُت چھُ، أسۍ کرو حساب۔ یہِ چھُنہٕ ضروٗری کینٛہہ ماہِ رمضانس منٛزٕے یوت۔ ؤری گوٚو، یکدم کوٚر حساب، یکدم کوٚر حساب۔ دوٚپُن، نہ حض۔ فرموس، پسند چھُ یہِ، اتھ کٔڑِس بدل لاگہِ چانہِ کورِ نارو کوٚڑ قیامس دۄہ پروردگار۔ واز بوٗز ماجہِ اکے لٹہِ۔ مےٚ تہِ ووت 750 ؤری بوزان کٔشیٖرِ منٛز۔ مگر زکوٰۃ کٔژ پرسنٹ دِوان؟ أسۍ تہِ چھِ فقیٖر بٔنِتھ گژھان ماہِ رمضانس۔ ییٚمِس مالِ تجارت چھُ دُکانس منٛز آسان، اسلام آباد کِس دُکاندارس 1.5 کرورس، سُہ کوٗتاہ دِوان اشتیاق احمد مسگرس، بیٚیہِ مےٚ، بیٚیہِ باقین ذِمہٕ دارن کوٗتاہ دِوان؟ 500۔ مال کوٗتاہ؟ 1.5 کرور۔ زکوٰۃ کوٗتاہ دیُتُن؟ اچھا، وۄنۍ گٔیس پانٛژھ اسلٲمی تنظیٖم، 500-500۔ کوٗتاہ گٔے؟ 2500۔ 1.5 کرورس چھُ أنٛدرٕ کنہِ مال۔ پتہٕ چھُ دپان، برکتہ ورکتہ چھنہٕ۔ أمِس چھُ شک ظٲہرن، ییٚمِس نِش بیوٗٹھُس بہٕ کھٔٹِتھ، ییٚلہِ یہِ دُکان کِنۍ پوٚک، مےٚ کرِ برکت اَمے سۭتۍ ظٲہرن پروردگار۔ برکت چھِ تھٲومٕژ رۄبن، ییٚلہِ ؤریہِ پتہٕ ؤریہِ پننِس مالس آسو زکوٰۃ دِوان۔ أمۍ ماجہِ نیوٗ اَتھٕ کورِ ہٕنٛدِس ۂژِس کُن، نٮ۪بر کوٚڑنس کوٚر۔ فرموو، "هما لله ورسوله۔" وۄنۍ کتھ حض تھاوٕ بہٕ یہِ لٲگتھٕے یہِ سۄنہٕ سُنٛد کوٚڑ؟ ہتہٕ حض یہِ گوٚو یہِ رۄبہٕ سٕنٛدِ خٲطرٕ بیٚیہِ چانہِ خٲطرٕ، یہِ خۄش چھُے تہِ کرُس یا رسول اللہ۔ بہٕ چھُس نہٕ کوٚڑ منٛگان، بہٕ چھُس منٛگان صرف ژٕ دِ as per ratio, as per value، 102 رۄپیہِ، 102 رۄپیہِ۔ بیٚیہِ دِ پننِس ژوٗنٛٹھِس، بیٚیہِ دِ پننِس دانٮ۪س، بیٚیہِ دِ پننِس تِلہٕ گۄگلس، اتھ تہِ گوٚو دٔہمہِ حصہٕ۔ بیٚیہِ دِ پننہِ ڈوٗنِس، بیٚیہِ دِ پننہِ مکاے، بیٚیہِ دِ پننٮ۪ن رازماہن، یُس کھٮ۪نہٕ خٲطرٕ تتھ نہٕ کینٛہہ، یِم رازما گرس منٛز أسۍ کھٮ۪نہٕ خٲطرٕ تِم نہٕ کینٛہہ، یِم رازما کرن 4 کنالن، 5 کنالن، کمہِ خٲطرٕ؟ تجارتہٕ خٲطرٕ۔ تِمن یِم سبزی أسۍ گرِ چھِ بناوان، تِمن چھُنہٕ زکوٰۃ۔ مٹرس 10-15 چھِ پژھٮ۪ن ہٕنٛدِ خٲطرٕ، تتھ چھُنہٕ زکوٰۃ۔ قمیٖض یزار 10-15 چھِ لاگنہٕ خٲطرٕ، تتھ چھُنہٕ زکوٰۃ۔ بوٗٹھ 5-10 چھِ لاگنہٕ خٲطرٕ، تتھ چھُنہٕ زکوٰۃ۔ گٲڑۍ چھِ کھسنہٕ خٲطرٕ، تتھ چھُنہٕ زکوٰۃ۔ مکان چھُ ژُپور لسنہٕ تہٕ بسنہٕ خٲطرٕ، تتھ چھُنہٕ۔ البتہ یُس کرایہِ پٮ۪ٹھ آسہِ مکان، تتھ گوٚو کرایہِ کرُن ؤریس حساب، سُہ گوٚو کرُن اسلٲمی بیت المالس اندر جمع۔ اگر نہٕ دِمو، سوال کرِ محشرس منٛز ذاتِ پاکہِ حضرت اللہ۔ وآخر دعوانا أن الحمد لله رب العالمين۔